زٕ بٲژ ٲسۍ میاں بیوی، یِم ٲسۍ بُزرگ اور یِہٕنٛز عمر ٲس 75 ؤری۔ کۭژاہ؟ 75۔ خاتوٗن تہِ ٲس نیکوکار اور یِہُنٛد خاندار تہِ اوس نیکوکار، دۄنوَے ٲسۍ زبردست نیکوکار۔ مگر خاتوٗن ٲس یژھان، مےٚ گژھِ ہے دیٖدار جناب نبی علیہ الصلوۃ والسلام حٲصِل گژھُن خوٲبہِ منٛز، مگر گژھان اوس نہٕ کِہیٖنۍ۔ درود شریف تہِ، وظٲیِف تہِ، سورُے کینٛہہ چیٖز۔ أمۍ کٔر شکایت پننِس خاندارس برونٛہہ کَنہِ کہِ بہٕ چھَس یژھان کہِ مےٚ گژھِ ہے پیغمبر علیہ الصلوۃ والسلام دیٖدار نصیٖبس گژھُن، مگر گژھان چھُم نہٕ کِہیٖنۍ، تمنا چھُم سٮ۪ٹھاہ زیادٕ۔ بہٕ گژھٕ نہٕ توٚتام مَرٕنۍ کینٛہہ، یوٚتام نہٕ مےٚ دیٖدار نبی خوٲبہِ منٛز حٲصِل گژھِ۔ بہٕ وَنَے اَتھ ترکیٖب اَکھ۔ کیٛاہ وَنَے؟ ترکیٖب اَکھ۔ دوٚپ، اچھا، وَن سا ترکیٖب، بہٕ چھَس تیار کرنہٕ خٲطرٕ۔ دوٚپنَس، بہٕ وَنَے ژےٚ ترکیٖب یہِ کہِ یِتھ کٔنۍ ییٚمہِ دۄہ ژٕ مہرِ بَنییَکھ نا، تَمہِ دۄہ یُس ژےٚ سوٗٹ بوٗٹھ لوگُتھ، یُس ژےٚ پٲراو کوٚرُتھ پننِس پانس، تِتھے کٔنۍ پٲراو پنُن پان اَمہِ دۄہ اوس جمعہ۔ پٲراو پنُن پان، تِتھے سوٗٹ بوٗٹھ لاگ زبردست، خوشبو لگاو، سٲری چیٖز۔ اور یہِ دوٚپُس، ٹھیٖک چھُ۔ دوٚپُس، پتہٕ کیٛاہ؟ دوٚپُس، پتہٕ چھُ مےٚ پتہ، پتہٕ وَنَے بہٕ تَمہِ پتہٕ کیٛاہ چھُ۔ اَمہِ دۄہ اوس جمعہ، أمۍ پٲرو پنُن پان زبردست طریٖقس منٛز، سوٗٹ بوٗٹ تہِ لوگُن زبردست۔ اور یِہُنٛد ہور اوس یِہِنٛدسٕے ہمسایگی منٛزٕے، یعنی أکسٕے محلس منٛز ٲسۍ روزان۔ أمۍ سُنٛد ہور آو، گٔے یِم جمعہ نماز ادا کرنہٕ خٲطرٕ جامع مسجد۔ اور ییٚلہِ واپس آے، أمۍ اوٚن پنُن ہہر لال سۭتۍ، واتنووُن پنُن گرٕ، ترٛووُن دروازہ یَلہٕ۔ ییٚلہِ وُچھُن، دوٚپنَس، "اپنی بہن کے کرتوت دیکھ لو، یہ تو آج دلہن بننے جا رہی ہے۔" سمجھا؟ یہِ چھُ آز مہری بننُک تمنا چھُ أمِس آز۔ ییٚلہِ بٲے وُچھ، سُہ اوس دیندار اوس، دوٚپنَس، "ژےٚ چھُے نا شرم یِوان؟ ژےٚ چھُے نا حیا کینٛہہ؟ کۭژاہ بدتمیٖز چھَکھ ژٕ، بے حیا، ہا؟ ژےٚ منٛدچھووُتھ سون ناوٕے، سٲنۍ نَس ڈُبووُتھ ژےٚ۔" أمِس گوٚو زبردست تکلیٖف أمِس خاتوٗن۔ یہِ لٔج وَدنہِ۔ بہرحال بوے گوٚو تہٕ ژوٚل، مگر یہِ چھُ وَدان شام تام، خوٗب وَدان، خوٗب وَدان۔ اور شامنس ییٚمہِ ساتہٕ یہِ شۄنٛگہِ، أتھۍ رٲژ منٛز چھُ پیغمبر علیہ الصلوۃ والسلام دیٖدار یِوان نصیٖبس۔ وۄنۍ چھُ سُہ وَدان، اَکہِ طرفہٕ چھُ وَدان، بیٚیہِ طرفہٕ چھُ خوشی۔ اور اَکہِ طرفہٕ چھُ یہِ تمنا کہِ مےٚ گوٚو زندگی ہُنٛد تمنا پوٗرٕ۔ اور پرٛژھُن پننِس خاندارس، "ژےٚ یۄس بہٕ تیار کرنٲوتھس، یہِ کیٛاہ وجہ چھُ؟" دوٚپنس، "اصل منٛز وُچھ مےٚ، ژٕ ٲسٕکھ اعمال تہِ واریاہ زیادٕ کران، صدقہٕ خیرات تہِ واریاہ زیادٕ کران، مگر تیٚلہِ تہِ ٲسٕے نہٕ ژےٚ یہِ دولت، یہِ نعمت حٲصِل گژھان۔ مےٚ وُچھ کہِ میٲنِس گرس منٛز روزِتھ 75 ؤرین میانہِ دٔسۍ ووتُے نہٕ ژےٚ کانٛہہ تکلیٖف کینٛہہ۔" مُبارک ٲسۍتَس، مُبارک ٲسۍتَس۔ آز چھِ جوان پننٮ۪ن خاندارٮ۪ن تنگ کران، پننٮ۪ن خاندارٮ۪ن انتہا درجٕکۍ تنگ کران۔ دوستو، اتھ متعلق پرٛژھِ پروردگار اسہِ روزِ قیامت۔ مگر 75 ؤرین وُچھِتھ ژےٚ میٲنِس گرس منٛز عیش و عشرت زندگی۔ ہا ہو تہِ کوٚرمُے نہٕ زانٛہہ۔ مےٚ وُچھ اعمال کرنہٕ باوجوٗد تہِ چھے نہٕ یہِ نعمت ژےٚ حٲصِل گژھان کینٛہہ۔ مےٚ سمجھ کہِ یوٚتام نہٕ ژےٚ کانٛہہ دِلی تکلیٖف تہٕ دِلی ٹھیس واتی، توٚتام کری نہٕ اللہ پاک یہِ نعمت ژےٚ عطا۔ اس لیے مےٚ بنوو یہِ صورت حال، مےٚ اوٚن چون بوے، تس اندر کرنٲو مےٚ بے عزتی، اللہ پاکن کٔر ژےٚ یہِ نعمت عطا۔ گویا کہِ یۄس تہِ انسانس تکلیف واتان چھُ، امہِ کہِ وجہ سۭتۍ چھِ انسانس تِم نعمتہٕ کُنہِ ساتہٕ نصیٖبس گژھان، یِم نہٕ وہمہٕ گُمانس منٛز تہِ آسن کینٛہہ۔ اس لیے اکھ شٲعر ونان پنجابیس منٛز، "سُکھ دُکھاں توں دیوا وار، سُکھ دُکھاں توں دیوا وار، دُکھاں آن ملایم یار۔" سُہ چھُ دپان، "سُکھ دُکھاں توں دیوا وار، مےٚ کٔر پنٕنۍ خوشی قربان دُکھن پٮ۪ٹھ۔ کیازِ؟ دُکھاں آن ملایم یار، دُکھو مِلووُس بہٕ پننِس یارس سۭتۍ۔" کٔمِس سۭتۍ؟ سُہ یار کُس اوس؟ سُہ اوس جناب نبی علیہ الصلوۃ والسلام۔ اور سُہ یار چھُ اللہ پاک۔ "سُکھ دُکھاں توں دیوا وار، دُکھاں آن ملایم یار۔" فرمووُکھ، امہِ کہِ وجہ سۭتۍ، المصائب التي يكفر الله به الخطايا في الدنيا، تِم مصائب یِم دُنیاہس منٛز أکِس ایمان وٲلِس تہٕ ایمان واجہِ میلان چھِ، تتھ پٮ۪ٹھ ییٚلہِ یہِ صبر کران چھُ، اللہ پاک چھُ امہِ کہِ وجہ سۭتۍ تہِ أمۍ سٕنٛز گُناہ کیٛاہ کران؟ معاف کران۔ 10 اسباب لیکھِتھ، ٹایم سپدیو۔ اللہ پاک کٔرِن